پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون موضوع اوس موج، یہِ پوٚر اَسہِ، اَمِکۍ سوالات تہِ لیکھۍ اَسہِ، اَمیُک سوال نمبر ترٛیٚیِم تہِ لیوٚکھ اَسہِ۔ آز چھِ أسۍ سوال نمبر ژوٗرِم کرُن۔ کاو چھِ کران ٹا ٹا، ژرِ بچہِ چھِ کران چی چی۔ خٲلی جایہِ بٔرِو یِمن لفظو سۭتۍ: ٹی ٹی، میو میو، ٹان ٹان، میو میو، کٕں کٕں، ٹیٖرو ٹیٖرو، تٕں تٕں، بٕں بٕں، ٹوں ٹوں۔ یہِ چھِ وَنان نمبر 1، برٛٲر چھِ کران، برٛٲر چھِ کران، یہِ چھِ یِمو یِمو لفظو منٛز اَسہِ لگاوُن۔ برٛٲر چھِ کران میو میو۔ ہوٗن چھِ کران ٹوں ٹوں۔ بۄمبَر چھِ کران گٕں گٕں۔ أکۍ چھِ یِم جایہِ۔ تُلر چھِ کران تٕں تٕں۔ مٔچھ چھِ کران بٕں بٕں۔ کاو چھِ کران ٹا ٹا۔ تہٕ ہٲر چھِ کران ٹیٖرو ٹیٖرو۔ وۄنۍ چھِ اَسہِ سوال نمبر پوٗنٛژِم۔ موج افسانَس منٛز چھِ پانٛژھ کِردار، ژرِ بچن، کاو تہٕ روٲیی، فرٛینٛچ، شکیٖل۔ یِم چھِ اَسہِ دِتھ، یِمو منٛز چھِ اَسہِ لیکھُن، اَتھ افسانَس منٛز کیٛاہ کٲم چھِ فرٛینٛچ کران؟ وٕچھِو ٹاٹھیو بچو، موج افسانَس منٛز چھِ فرٛینٛچ ژرِ بچہِ سُنٛد بچاونہٕ خٲطرٕ کاوَس پتہٕ دوٗرِتھ تَس کٲنۍ لایان۔ وۄنۍ چھِ اَمیُک دوٚیِم پارٹ، فرٛینٛچ ہٕنٛز کٲم وٕچھِتھ لیکھِو تَس مُتعلِق پنٕنۍ راے۔ جواب، موج افسانَس منٛز چھِ فرٛینٛچ اکھ شفیق موج آسان۔ تِہٕنٛز کٲم وٕچھِتھ چھِ ماجہِ ہٕنٛز شفقت تہٕ لول برٛونٛہہ کُن یِوان۔ تَس چھِ پننِس نیٚچوِ سُنٛد رِواج دَگ آسان تہٕ بیٚیہِ یہِ دَگ چھِس تَس قرار سان بیٚہنہٕ دِوان۔ چھِنہٕ تَس قرار سان بیٚہنہٕ دِوان۔ تَس چھِ وِزِ وِزِ پنُن مودمُت نیٚچوٗ یاد پٮ۪وان، یُس تَس 40 ؤری برٛونٛہہ چھُ آسان گوٚمُت۔ تَوَے چھِ ژرِ بچہِ سُنٛد چی چی بوٗزِتھ ووت آسان گژھان۔ وۄنۍ چھِ اَسہِ سوال نمبر 6، ماسٹر جی یَس پرٛژھِو یِمَن محاورن ہٕنٛدۍ معنی کٔرِو وۄکھٕ جملن منٛز استعمال۔ یہِ چھِ وَنان تاوَن پیوٚو، وٲنجی، دُب دُب گژھُن، زنٛگہٕ نیٖرِتھ ژَلنہِ، دٔچھُن کھووُر رَچھنہٕ وَرٲے۔ وٕچھ سا، اَتھ چھِ أسۍ یِتھ کٔنۍ محاورٕ بَناوٕنۍ، محاورٕ، معنی تہٕ جملہٕ۔ لیکھزیو یِتھَے کٔنۍ، تاوَن پیوٚو، یہِ گوٚو نۄقصان گژھُن یا نۄقصان گژھُن، دۄکھَن منٛز ہیوٚن یُن۔ ماجہِ مَرنہٕ گوٚو تاوَن پیوٚن، ماجہِ مَرنہٕ گوٚو تاوَن پیوٚن۔ یہِ چھِ اَتھ نیران جملہٕ۔ یِتھَے کٔنۍ بَنٲوِو، یہِ چھُ دوٚیِم پارٹ اَمیُک، وٲنجی، دُب دُب گژھُن، بے قرٲری گژھُن یا دِل راوُن، کھوژُن۔ ہاپُت وٕچھِتھ ؤژھ تٔمِس وٲنجہِ دَبراے۔ ترٛیٚیِم، زنٛگہٕ نیٖرِتھ ژَلنہِ، گھبراہٹ گژھُن۔ پٔتۍ ووٚن کاوَن یُتھ ژرِ بچہِ نیوٗ، فرٛانٛچ ژٔج زنٛگ نیٖرِتھ۔ ژوٗرِم، دٔچھُن کھووُر وٕچھنہٕ ورٲے، اَنہِ کھلہِ سونٛچنہٕ ورٲے۔ ژرِ بچن تُج دٔچھُن کھووُر وٕچھنہٕ ورٲے کُلہِ پٮ۪ٹھ وُپھ۔ یہِ وٕچھِو تُہۍ وارٕ، یہِ لیکھزیو پنٛنٮ۪ن کاپین پٮ۪ٹھ۔